السلام علیکم ناظرین، یہِ چھُ اننت ناگ کاڑی پورہس نار۔ نار چھُ خطرناک، لگ بگ دَزن 10-12 مکان، جنگل تہِ دوٚز یتھ۔ یہِ چھُ بال کٲڑۍ پورِ گجناگس نِش، کٲڑۍ پورِ گجناگس بال رۄنہِ باگہِ۔ رۄنہِ باگہِ، یہِ گوٚو یورٕ نار۔ خطرناک چھُ نار، خۄدا کَرِ رحم، خۄدا کَرِ رحم۔ بم چھِ پنٕنۍ کِنۍ لٔگِتھ، پھٔہلیو ہیرٕ بۄن۔ یتھ چھُ گنٮ۪ر زیادٕ، گنٮ۪ر۔ گنٮ۪ر پوش، یہِ کوٚر ہُتہِ کَوَر ہورٕ، وۄنۍ کَرِ نا یورٕ کَوَر۔ مےٚ دوٚپ، یہِ آسہِ تھوٚمُت، بوٗزتھو؟ دَپیٛاو نا یورَے آسہِ نار۔ دۄہلہِ چھُنہٕ یہِ کنٹرول گژھان، شامَن کیٛاہ گژھِ؟ اَتے گیس یَلہٕ، گیس گٔے ختم۔ اَتے سٹارٹ چھُ یوٚتَن گۄڈٕنٮ۪تھ سُچ آف ریا۔ ییٚلہِ اَپٲرۍ گٔیَس بہٕ آٹوٗ یَس۔ ییٚمہِ ساتہٕ گیس پٮ۪ٹھ پھوٚٹ۔ آ، تَمے ساتہٕ، تَمی تیریو نا سٲرسٕے، تٔمی وول بۄن تہِ نار ہورٕ، پوچَس۔ یہِ چھِ بیٚیہِ کَتہِ پٮ۪ٹھ ووت مور، یہِ ووت آٹوٗ سٹینڈ پٮ۪ٹھ چھُ یہِ نار یِوان۔ یہِ چھُ ٹٮ۪کہٕ، یہِ چھُ ٹٮ۪کہٕ۔ نہ، نہ، یہِ چھُ دیُن لایِو۔ ہاں، میں نے بچایا ہے، لیکن یَپٲرۍ مکان۔ خدایا رحم کر، خدایا رحم کر۔ کٲڑۍ پورِ، کٲڑۍ پورِ، گجناگس پیٚٹھمہِ سایڈٕ، بالکہِ سایڈٕ، کٲڑۍ پورِ۔ اوہ، اوہ۔ ہپٲرۍ بٔنۍ کِنۍ وٕچھ رامِ باغ، یہِ ووت رامِ باغ تہِ اَپٲرۍ۔ تَس یورَے لاگُن گۄڈٕ بَم، یورَے اَنٕنۍ پایِپ پٲٹھۍ۔ کَتھ؟ بیٛاکھ مکان کُس بیٛاکھ؟ اَتھ ٲس پایِپ اَتہِ لاگٕنۍ۔ اَتہِ کیٛاہ کَرِ، اَتہِ کیٛاہ کَرِ، یورٕ کیٛاہ کَرِ؟ یَتھ چھِ یورَے پایِپ لاگٕنۍ، بیٛاکھ بَم، یورٕ چھِ بیٛاکھ پایِپ کھارٕنۍ یورٕ کیٛاہ مکانَس۔ خدایا رحم۔ کٲڑۍ پوٗر، اننت ناگ، گجناگ۔ یِہوٚے گیس اوس کَڑُن یِمَن گَرٕ والٮ۪ن سارنٕے ییٚتہِ۔ دَپُس، بہٕ وَنَے، یَپٲرۍ لٲگِو پایِپ۔ اَنن نہ ییٚتہِ، یِیَن کَپٲرۍ؟ اَتھَے وَتھٕے چھِ، اَتھَے وَتھٕے چھِ اَپٲرۍ، ییٚتہِ کھوژُن چھُ، ییٚتہِ نار چھُ۔ اَنٮ۪س کَپٲرۍ پایِپ یَپٲرۍ؟ چھُ واو، واو چھُ ژَلان نار۔ آ، خۄدا گوٚژھ یُکُن گوٚژھ، وۄنۍ گٔے یَپٲرۍ اگر گژھِ رحم گژھِ ہا یِمَن۔ ہے، تھاو سا سایڈَس کُن نار تہِ تہٕ اَتھ کَتھ چھُ گۄدان؟ اَتہِ مۄکلیو سورُے۔ سورُے تہٕ اَتہِ کیٛاہ یہِ خۄدایا۔ ہے، تھاو یُکُن سایڈَس۔ تھاو یُکُن سایڈَس۔ او، اَتہِ ریٚہہ، اَتہِ بُتھ کَران۔ خۄدایا رحم۔ بسم اللہ۔ کٲڑۍ پورِ اننت ناگ، کٲڑۍ پورِ اننت ناگ، گجناگس نِش۔ بم چھِ لٔگِتھ، ترٛےٚ بم چھِ لٔگِتھ، ترٛےٚ بم۔ بمن چھُنہٕ اندان کِہیٖنۍ، محلے مۄکلیو۔ یتھ چھِ دپان کٲڑۍ پوٗر ڈوٗمہٕ محلہٕ، ڈوٗمہٕ محلہٕ۔ گجناگس نِش۔ گژھن ہوٚتہِ سایڈٕ ترٛوو یا یی نا یَپٲرۍ۔ یِمن تہِ دِیِو 5-10 مِنٹ سامان کَڑُن۔ ہے، اَتہِ کَتھ کَڑٮ۪کھ کوٗتاہ؟ ییٚتٮ۪تھ نہٕ دَران۔ اَتہِ نہ، تھایہِ ہیٚکہِ کُنہِ جایہِ تھٲیِتھ۔ کُنہِ جایہِ ہیٚکٮ۪کھ نہٕ تھٲیِتھ۔ اگر وۄنۍ بٔنۍ مےٚ نیرِ ہا یَپٲرۍ۔ یِمن نیرِ نہٕ کِہیٖنۍ۔ ہیلو۔ ہیلو۔ کٲڑۍ پور اننت ناگ، اننت ناگ کٲڑۍ پور گجناگ نِش۔ فونہٕ ساسے ژےٚ چھُے نہٕ فونٕے رَلان۔ کِہیٖنۍ نہٕ، وۄنۍ کیٛاہ پَتہ یہِ بَچہِ وٕنہِ چھُ یِوان تَرنَے، تو مےٚ باسان پیٚٹھمہِ ما دوٚپمَے اور مۄکلیو۔ تو اوترَے تہِ زولُکھ أسۍ الگ، وۄنۍ چھِ مےٚ باسان اَتہِ کَران۔ گیس مٔٹ پھٕٹ، گیس مٔٹ۔ کٲڑۍ پورِ، کٲڑۍ پورِ، اننت ناگ کٲڑۍ پورِ گجناگَس نِش۔ کاڑی پورہ اننت ناگ۔ نار چھُ قہر کَران۔ وۄنۍ آسہِ تھوڑا لوٚگ ہُمن پیٚنہٕ سۭتۍ۔ نار گوٚو سورُے۔ مالے۔ کیٛاہ گوٚو؟ ہے، یہِ نَے زنان وَنان کیٛاہ گژھِ، تِمن چھُ کُن نیران۔ ہے، یہِ کیٛاہ، لیڈیٖز روز دوٗر۔ ہہ؟ یَتھ گیس مٔٹ پھٕٹو بیٛاکھ۔ تِمو کوٚر نہٕ اَتہِ کیٛاہ؟ اچھا، اَتھ چھُ أمِس سکینر مےٚ باسان نا۔ نہ، ییٚتہِ چھُ یِہوٚے یوت اَتہِ باسان۔ یہِ چھُنہ لٔکرٕے یوت اَتہِ گۄڈٕنٮ۪تھ۔ أسۍ چھِ ریس وٕچھ کران یِہوٚے یہِ۔ کَتھ أکِس؟ اوس سا بۄن؟ پٔتِم پور آسہِ نا دوٚپمُت، پٔتِم۔